یِم چھِ سُہ، یِم نبی صلی اللہ علیہ وسلم برونٛہہ کنہِ چھِ امام۔ کمہِ ساتہٕ؟ ییٚلہِ نبی صٲبن معراج کوٚر مسجد حرام پٮ۪ٹھ مسجد اقصیٰ ہس منٛز، تتہِ ییٚمہِ ساتہٕ امامت اوس کرٕنۍ، سُہ کٔر جناب رسول رحمت۔ سٲری انبیاء علیہ الصلوۃ والسلام بنے مقتدی۔ کم بنے؟ مقتدی۔ امامت کٔر کٔمۍ؟ نبی آخر زمان۔ أکِس امام چھُ آسان، ییٚمِس خدایَن علم آسہِ زیادٕ دیُتمُت، ییٚمِس خدایَن عمل آسہِ زیادٕ دیُتمُت، ییٚمِس خدایَن صبر آسہِ زیادٕ دیُتمُت، ییٚمِس خدایَن اخلاق آسن زیادٕ دیُتمُت، ییٚمِس خدایَن کردار آسن زیادٕ دیُتمُت۔ دُنیاوی دولت چھِنہٕ وٕچھِنۍ اتن، اتن چھِ وٕچھِنۍ تِم چیٖز، یِمن چیٖزن وقار چھُ خدایس نِش، خداے سٕنٛدِس رسول صلی اللہ علیہ وسلم۔ ییٚمِس ساروِیو کھۄتہٕ زیادٕ مسٲیِل آسن پانہٕ، تیُتھ چھُ آسان امام چُنن۔ امام گژھِ ایماندار آسُن۔ کٲنٛسہِ نبیَن کٔر نہٕ تَتٮ۪ن ہِمت برٛونٛہہ کُن کھسنہٕ۔ ییٚلہِ زَن نبی صٲبَن وَنے حضرت جبرائیلَس، "اے جبرائیل، میون بب صٲب، حضرت آدم چھِ اَتٮ۪ن، حضرت ابراہیم چھِ اَتٮ۪ن، یِمَے کھالَن برٛونٛہہ کَنٮ۪تھ۔" عرض کوٚرُکھ ٹاٹھۍ نبی صلی اللہ علیہ وسلم، "آز نہ حض کٲنٛسے یوٗت طاقت کہِ سُہ کیٛاہ کَرِ ژےٚ برٛونٛہہ کَنٮ۪تھ امام۔" صٲبَس برٛونٛہہ کَنہِ چھُنہٕ کٲنٛسے تہِ یوٗت طاقت، سُہ کیٛاہ کَرِ أمِس برٛونٛہہ کَنہِ امامت۔ مگر اَکھ نصیٖب چھُ سُہ، ییٚمۍ نبی صٲبَس برٛونٛہہ کَنہِ چھُ امامت۔ سُہ کوٗتاہ اعلیٰ اوس اُمتی، مگر تس میلیو یہِ مقام، حضرت آدمس میلیو نہٕ یہِ۔ سُہ گوٚو حضرت ابوبکر صدیق رضی اللہ عنہ۔ تِمو پرنٲو نہٕ پتہٕ نٮ۪ماز کینٛہہ، تِم آیہِ نٮ۪مازِ منٛزٕے پتھ کُن۔ دوٚپُکھ، نہ، ابو قحافہ سٕنٛدِس، تٔمۍ سُنٛد مٲلِس ناو کیٛاہ؟ ابو قحافہ۔ تٔمۍ سٕنٛدِس، ییٚلہِ تٔمۍ نٮ۪ماز مۄکلٲو پٔرِتھ، نبی صٲبَن فرموس، "ہے ابو بکر، ژٕ برٛونٛہہ کَنہِ اوسُکھ، ژٕ کیٛازِ ووتُکھ پتھ کُن؟" ییٚلہِ نبی صٲبَن تشریٖف اوٚن، عرض کوٚرُن ٹاٹھۍ نبی صلی اللہ علیہ وسلم، ابو قحافہ سٕنٛدِس نیٚچوِس چھِنہٕ یوٗت طاقت کہِ سُہ کیٛاہ پرناوِ نبی صٲبَس نٮ۪ماز۔ مےٚ نہ چھُنہٕ یوٗت طاقت۔ ییٚلہِ نہٕ حضرت آدمَن دام اوٚن، ییٚلہِ نہٕ حضرت موسیٰ ہَن دام اوٚن، ییٚلہِ نہٕ حضرت ابراہیمَن دام اوٚن، ییٚلہِ نہٕ حضرت عیسیٰ ہَن دام اوٚن، ٹاٹھۍ نبی صلی اللہ علیہ وسلم، مےٚ چھُنہٕ یوٗت طاقت۔ بہٕ پرناو ژےٚ برٛونٛہہ کَنہِ نٮ۪ماز۔ حضرت آصف بن برخیا دیُت خدایَن یوٗت طاقت سانہِ أچھ ٹِنہِ منٛز۔ اگر دستگیر صٲبَن 12 وُہٕرۍ مہراز کوٚر، واپس۔ اَتھ منٛز کیٛاہ چھُ حیرتٕچ کَتھ؟ کانٛہہ کیٛازِ وَنہِ بہٕ چھُس نہٕ یہِ ماننہٕ خٲطرٕ تیار؟ ییٚلہِ ژےٚ حُکام گٔیے ہضم، کِنہٕ اَتھ تہِ گژھِ گۄڈٕ ژےٚ قرآنٕچ دٔلیٖل آسٕنۍ؟ مزید کہِ دستگیر صٲبَن چھُ کھولمُت، نا، قرآن آسہِ آمُت تَمہِ برونٛٹھ۔ مُمکِن چھُ اگر قرآن آسہِ اَمہِ ساتہٕ تہِ نٲزِل گژھان، یہِ کَتھ تہِ ما آسہِ قرآنَس منٛز درج۔ ژٕ چھُکھ دَپان، مےٚ ہٲیِو قرآنَس منٛز کَتھ چھِ لیکھِتھ، دستگیر صٲبَن چھُ یہِ کوٚرمُت۔ قرآن آسہِ تَمہِ برونٛٹھ 500 ؤری گوٚمُت مُکمل نٲزِل سپدان، بلکہِ زیادٕ۔ البتہ قرآنن چھُ مےٚ ژےٚ اِشارٕ دیُتمُت آصف بن برخیاہس۔ دوٚپنَے، ییٚلہِ نبی حضرت سلیمان سٕنٛدِس اُمتیَس مےٚ یوٗت طاقت دیُت، خۄدا صٲب چھُ وَنان ژےٚ، یہِ چھُ ژےٚ دِوان اَمیُک اِشارٕ۔ ییٚلہِ مےٚ حضرت سلیمان سٕنٛدِس اُمتیَس یوٗت طاقت دیُت، نہ، نبی صٲبنِس اُمتیَس کوٗتاہ آسہِ دیُتمُت؟ تہٕ نبی صٲبَس کوٗتاہ طاقت آسہِ دیُتمُت؟ اَتھ چھا شُمار؟